ووتمُت جناب زینبس، یپٲرۍ چھےٚ درد بوے سُنٛد جناب زینبس۔ فریاد تھایہِ کانٛہہ اَمہِ ساتہٕ؟ کیٛاہ فریاد کوٚر جناب زینبن ییٚمہِ ساتہٕ تنہا پنُن بوے وُچھُن؟ ووٚدُس بنان بیٚنہِ۔ کس گُزریو میانہِ مالِنیو، ووٚدُس بنان بیٚنہِ۔ جناب زینبن کیٛاہ ووٚن؟ جناب زینبن، روٗدُے نہٕ کُنژھا ژےٚ شاندار۔ تِم نوجوان کتہِ یِن میانہِ نقشہ قاسمس تہٕ اکبرس دِوان۔ کیٛاہ دِمہٕ شیٚیہِ؟ کٔمِس دِمہٕ؟ بہٕ دِمہٕ مہراز قاسمس، جوان علی اکبرس دِمہٕ آلو۔ تِم کیٛاہ کرہنَے؟ تِم چاوہنَے مرن تریش۔ اکھ پریشان پٮ۪ٹھ پران، اما میانہِ بایہِ، میانہِ مظلوم بایہِ، تِمو چھِ ژےٚ برونٛہہ لار ترٛٲومٕژ۔ علی اکبر ما یی واپس، مہراز قاسم ما یی واپس، وۄنۍ کیٛاہ کرٕ؟ بہٕ کیٛاہ کرٕ؟ نتہٕ کیٛاہ کرٕ؟ بہٕ دِمَے فرات کُن کٔمِس؟ مےٚ عباس آواز۔ بہٕ دِمَے حضرت عباسس فریاد۔ کیٛاہ دَپس؟ دَپس، بایو، چھُے بوے تریشہِ ہوٚت مشک مت کڑ۔ بدن۔ تتہِ ما بایہِ، کیٛاہ ونہِ؟ تتہِ ما بیٚنہِ لٔجیو بایو۔ بیٚیہِ کیٛاہ دَپان تِم وَتہِ پَکوٕنۍ؟ تِم کیٛاہ وَنان؟ دَپان، یہِ چھا بادشاہ اوسمُت، کِنہٕ مُسافِر چھُ اوسمُت، کِنہٕ مظلوٗم چھُ اوسمُت مُسافِرِ منٛز؟ بیٚیہِ کیٛاہ وَنان؟ دَپان، ما بایو، أمِس آیہِ۔ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا خليفة، صلى الله عليك يا مظلوما، يا ليتنا كنا معكم فأفوز فوزا عظيما. السلام عليك يا أبا عبد الله. السلام على الحسين وعلى علي بن الحسين وعلى أولاد الحسين وعلى أصحاب الحسين. إلهي بحق الحسين وجده وأبيه وأمه وأخيه وذريته وبنيه. اللهم نجنا من الغم الذي نحن فيه. بارے الہا، یہِ سون منٛگُن، سون پرُن تھٲوزِ قبوٗل۔ پروردگارا، یِم سٲنۍ آہ و نالہٕ واتنٲوزِ بر تربت سید الشہداء۔ اَسہِ کر امام حسین علیہ الصلوۃ والسلام سٕنٛدٮ۪ن حقیقی عزادارن منٛز محشور۔ معرفت، محبت، زیارت ابا عبداللہ الحسین علیہ السلام کر اَسہِ نصیب۔ پروردگارا، کُلہِ بیمارن مریضن کر شفاء کامل عطا۔ مد نظر بیمار، یتھ مجلس منٛز بیمار، یتھ گامس منٛز بیمار، التماس کوٚرمُت بیمار دارو، مریض دارو۔ پروردگارا، بحق حضرت زہرا سلام اللہ علیہا، پننہِ دوا خانُک دوا کرُکھ عطا، پننہِ شفا خانُک شفا کرُکھ نصیب۔ پروردگارا، یِمن بیٚنٮ۪ن کورٮ۪ن وُنہِ کۄچھِ خٲلی، نا اُمید ہٮ۪ژن گژھنہِ۔ خدایا، شفیع چھِ ابوالفضل العباس علیہ الصلوۃ والسلام، تِمن کر اولاد صحیح و سالم عطا۔ خداوندا، بحق فاطمہ زہرا سلام اللہ، یِمن اولاد سوٗزتھکھ تِم رچھُکھ از ہر بلا۔ خداوندا، طالب علم امتحان دِوان، امتحان چھِکھ نزدیٖک۔ خداوندا، خصوصاً سانٮ۪ن جوانن، بچن، بچین کر علم تہٕ کامیٲبی ہُنٛد بہار عطا۔ پروردگارا، یس یہِ مشکلاتس کر آسان۔ بحق زہرا سلام اللہ علیہا، یُس یتھ پریشٲنی منٛز گرفتار، سخی سختی منٛز آمُت ہٮ۪نہٕ، فقیٖری منٛز، مسکیٖنی منٛز۔ پروردگارا، بحق محمد و آل محمد علیہم السلام، خدایا، سارنٕے مشکل کر آسان، حاجت مندن ہٕنٛدۍ حاجات کر روا۔ خداوندا، صاحب نیازس تھاوٕنۍ نذر قبول۔ پروردگارا، رہبر معظم، مراجع کرام، علماء دین رچھُکھ از ہر بلا۔ خداوندا، ذاکرین پس خوان، پیش خوان، نوحہ خوان، یہِ جماعت تہِ رچھُن از ہر بلا۔ پروردگارا، ظلم تہٕ ظٲلم کر فنا۔ خداوندا، امریکہ جنایتکار اسرائیل غٲصب کرُن نیست نابود۔ پروردگارا، اسلام تہٕ اسلام کٮ۪ن سربازن کر نصرت و فتح عطا۔ پروردگارا، سانہِ وقتُک امام کرُن سانہِ حد ظہور۔ اسہِ نوٗرٕ سۭتۍ کر سانہِ چشمہٕ پُر نوٗر۔ اسہِ کر تسٕنٛدٮ۪ن اعوانن انصارن منٛز محشور۔ خداوندا، بحق رحمت للعالمین صلی اللہ علیہ وآلہ وسلم، خدایا، جنت البقیع آباد کرنُک توفیق کر عطا۔ پروردگارا، جنت البقیع آباد کرنُک توفیق کر عطا۔ پروردگارا، اسہِ کر زیارت حج بیت اللہ نصیب، زیارت مدینہ منورہ جنت البقیع کر اسہِ نصیب۔ کربلائے معلیٰ، نجف اشرف، مشہد مقدس، سامرا، کاظمین، خداوندا، زیارت شام کر اسہِ سارنٕے نصیب، زیارت اربعین کر اسہِ نصیب۔ سانٮ۪ن بچن بچین کر قرآن پرنُک توفیق عطا، تتھ پٮ۪ٹھ عمل کرنُک توفیق کر نصیب۔ پروردگارا، بحق قرآن ناطق امیر المومنین علیہ الصلوۃ والسلام، خدایا، اسہِ کر حقیقی قرآن خوانن منٛز محشور۔ پروردگارا، بحق محمد و آل محمد، یہِ سون منٛگُن، یہِ سون پرُن تھٲیزِ قبول۔ ییٚمہِ دُنیا پٮ۪ٹھ مومن مومنات، مسلمین مسلمات، اموات حاضرین، بالخصوص یِمو یتھ بارگاہس چھُ لول کوٚرمُت، سخنی، درہمی، قلمی، یہِ بارگاہ چھُ آباد کران۔ خداوندا، تِہنٛدۍ اموات اسلاف کر غریق بر رحمت۔ یِم یِمن مجالسن منٛز ٲسۍ آسان، مصنفین، ذاکرین، پس خوان، علماء، اسہِ نِش گٔے جدا، خدایا، تِہنٛز قبر کر پُرنور۔ بالخصوص پروردگارا، روح تازہ پروردگارا، أمۍ سٕنٛز قبر تہِ کٔرۍ زِ پُرنور۔ یِم سہو خطا کٔرۍ زٮ۪س عفو۔ أمۍ سٕنٛدٮ۪ن لواحقیٖنن، أمۍ سٕنٛدٮ۪ن بچن کر صبر جمیل عطا۔ ہدیہ کرو ائمہ بقیع، ہدیہ کرو 14 معصوم پاک شہدائے کربلا و اسیران کربلا و اسیران شام برای شفاعت جمیع مومن مومنات، مسلمین مسلمات، مجتہدین، علماء دین، اموات حاضرین، اموات صاحب نذران، بالخصوص روح تازہ پرو سورۃ الفاتحہ۔